بسم الله الرحمن الرحيم سيزوك درس شو الوقف وقف القسم الثاني دويم قسم شي الوقف بهاء السكت وقف هاء السكت سي يعني هاء السكت كيا گو رکنوك تھاک کڑنوك هاء تتر اس وين فكري هاء پت کن رلاؤن یہ ہاو سخت ہاو دمیر کی دمیر تھی آسان ہو ہا سی کی ہاو سخت رکن خطر یت وچان تر طائف مثال نن ات مز گوڈنک طائف وچان یت طائفس مز وچان سہ فیل یس معتل آخر سہ فعل معتل آخر وچان لا تخلف وفیح تو مت خلاف کر یعنی تو مت وعدہ خلافی کر فعل اکھ لفظ یخلف لا تخلف تو مت وعدہ خلافی کر و اور فیح وفا کر اس فتنی فہ یہ امر وچت کت پہ فعل اصلی وفا یفی وفا گو اس نے وفا کی یفی وہ وفا کرتا ہے وزن اس بناون امر اس کیا کرو گڈ تفی تو وفا کرتا ہے ٹھیک چونکہ یہ پتہ وچ وفا فعل اس ات وچان یہ کیا یہ معتل آخر اتھے پہ تفی یہ بنو یہ معتل آخر اس یم سا امر اس بنا تاش اس مدار کران کیا حذف پھر اس پتہ کن وچمت بی اس پت کن یا جزم اس پت کن دین تو جزم بجائے کیا گھے حذف تیل کیا رود حرف مظاہرہ تہ مکلو ات پت کن مکلو ات یا تیل کیا رود خالی امر ات فی خالی فی تو وفا کر اتھے پہ وچان تھی وقا اس نے بچایا یقی وہ بچاتا ہے اگر اس بناون امرت تکی تو بچاتا ہے پتہ بناو اس امر حرف المظاہرہ تا ثنو اس کر حذف بی اس پہ یا چھ ات گس حذف جزم بجائے ات کیا روز کی گو تو بچاؤ تو اس قرآن سے وچان و اور کے بچاؤ نا ہم کو سو واو الگ و کے خالی امر کے اکوئی حرف بچان ات کیا امر خطر کے اتھے پہ یا بچان اکوئی حرف پھے پھے گو تو گو یہ گھن گھن واو سی کنفیوژن کی واو گو اور اتھ ٹھیک پتہ خالی پھے پھے گو تو وفا کر پتہ سہ ہاو سکتا پت کن دن رل یعنی تھک کڑنے خطر رکن خطر پران نتو لا تخلف و پھے تو پتہ یل رکن اتن اس ہاو سکتا لگا و پھے ٹھیک ام پتہ وچان مگر یت مجھ تھی سنان کہ اس یہ امر چونکہ یہ معتل آخر فعل امر وز ات پت کن حرف علت گران ٹھیک کن نہ امر چونکہ مبنی آسان فعل چونکہ ات پت کن حرف علت اس لیے مبنی علا حذف حرف اللہ حرف اللہ حذف گسنسی پہ یہ آسان مبنی کیا ٹھیک ہوتی ات بچاؤ مگر فعلک اصلی حرف اس وفا اس تمی کچھ حرف بچا خالی اصلی حرف بچا اخ سو گو پھے نیتو تو دی مثال ای عمل عمل کر والا تنہ یو اس اصلی فعل کیا شو اچ بی معتل آخر فعل سو معتل آخر فعل یزن چھ سکیا فعل چھ فعل چھ اصلی ونا
वना को उसने सुस्ती की। वना ये अत्यपन यनी वना यनी वफा यफी हो सुन वह अगर इस इतना ला नाहिया आनो इतना अनुस ला नाहिया इम साथ ला नाहिया आनो ला तनी क्या बन है ये योस तनी मगर इम साथ ला नाहिया इवान तम साथ तिकाश पे तिम प्रवादिन जजम मगर जजम बजाय चूंकि अतन चुशान इसी या हरफुल इल्ला ही गिर तेल बन खली ला तनी ला तनी तू मत सुस्ती कर। इत पे कुरानस अंदर मूसा अलैहिस्सलाम तो हारून अलैहिस्सलाम तिमन वन अल्लाह तआला वाला तनिया फी जिक्री वाला तनिया तुम दो सुस्ती नहीं करना मेरी याद में ला तनी ये तो ला तनी मगर इतन जन वन बो तह चूंकि अगर ये तनी चु बनाव फैल चु ये अत ला नाहिया बुझ आमुत मगर फैलस बचाम असली जहरफ अत बचाम जहरफ टोटलस मन सू गो ता बे बचाम कुस नून मगर नून छत असली हरफ छा सही ता मुदारे हरफुल मुदारे गो तेल वनवा बे बचाव ये असली अको हरफ सू गो नून फैलस बचाव असली हरफ इस पन तथा सब बचाव आ कोई भी ठीक बनाओ ला तने ये कैसे आता है अगर मुतल्लुल आखिर फैल चु आज बनो तथा अमर ठीक है या नहीं तो कैसे नितन मगर तात बचाव खली क्या तात बचाव आ कोई हरफ असली यह तो बचाव आ कोई हरफ असली तेम साथ अगर इस रुकुन पे वक्त पे कारण तेल च हाउ सकता अनन वजिब ییٚمہِ ساتہٕ اصلی حرف بچہِ فعلس کیاہ اکُے معتل آخر چھُ یہِ امہِ ساتہٕ چھُ واجب امہِ پتہٕ وٕچھان چھُ وٕ اگر وٕ اکہِ کھۄتہٕ زیادٕ حروف بچن چھا تمہِ ساتہٕ چھُنہٕ واجب روزان یہِ ہاو سکتا کینٛہہ تمہِ ساتہٕ کیاہ چھُ روزان جایز ہیٚکو تہِ أنِتھ ہیٚکو تہِ نہٕ أنِتھ کینٛہہ وٕچھتو تُہۍ کِتھ پٲٹھۍ أسۍ وٕچھان فیل چھِ اصلی اقتدا اس نے اقتدا کی یقتدی چھِ اتھ مُدارِ اس نے اقتدا کی اقتدا کرُن کیاہ گوٚو کٲنٛسہِ پتہٕ پتہٕ پکُن یِتھ پٲٹھۍ ونان چھِ أسۍ یہِ ہسا گوٚو امام تہٕ یُس پٔتۍ کِنۍ آسان چھُ أمِس گوٚو مُقتدی گوٚو چھُ امامس پتہٕ پتہٕ پکان اقتدا کران اقتدا اتھ ییٚلہِ امر بنہِ اتھ کیاہ گژھِ پٔتِم یہِ الف پے ؤسِتھ گژھِ حذف اور بیٚیہِ یُس یہِ دال چھِ اتھ پے کسرا اقتدی یِتھ پٲٹھۍ اسہِ پتہ چھِ اقتدی بنتھ امر اقتدی گوٚو تو اقتدا کر ٹھیٖک یِتھُے أسۍ امر بناوو اقتدی بِالصالِحِین نَقتَدِ صالحین کی اقتدا کر تو اتٮ۪ن وٕچھان چھِ چوٗنٛکہِ اتہِ اگر وٕچھو أسۍ اقتدِ اتھ چھِ قاف تہِ اصلی حرف بچان تا چھِ اتھ زٲید حرف چھا صحیح یُس دال چھِ یہِ چھُس اصلی حرف بچان کٔژ حرف بچے اتھ زٕ گوٚو اصلی حرف یِم پھیلس ٲسۍ تمہِ منٛز بچے زٕ حرف اسلیے امہِ ساتہٕ بنہِ نہٕ وٲجِب یہِ ہاو سخت کینٛہہ ییٚمہِ ساتہٕ اَسہِ رُکُن آسہِ ٹھیٖک چھا گوٚو أسۍ ہیٚکو سیٚودُے بِالصالِحِین اقتدِ ہیٚکو ہاو سخت رلٲیِتھ نتہٕ ہیٚکو نہٕ کِہینۍ تہِ رلٲیِتھ آو یا وَنو یِتھ پٲٹھۍ بِالصالِحِین اقتد سیٚودُے ترٛاوو اَتھ کیاہ جزم پٔتۍ کِنۍ کیازِ اَسہِ چھُ رُکُن وقف اقتد ٹھیٖک چھا اَمہِ ساتہٕ بَنیٛو جٲیِز پٔکۍتو برونٛہہ کُن اَتٮ۪ن وٕچھ اَسہِ امر یا وٕچھِتھ اَسہِ نہی امہِ پتہٕ وٕچھان چھِ أسۍ ییٚتٮ۪ن گامتِ سماو ابر آلوٗد ہوا آسمان
वलम तस्फुह औ तस्फ फैल छ बे मुतल आखिर फैल छ बे मुतल आखिर योस फैल सफा वो साफ हुआ अत मुदारा यस्फु यम सात लम बुती योस तस्फु योस तस्फु ये लम बुत आओ लम क्या दी जज्म ये जज्म दी जज्म बजाय क्या गिर पतिन हरफे लत बनाओ लम तस्फु लम तस्फु मगर अतन वुचान चे इस चूंकि अतन आ मजूम ये मुदारे फैल लम से अत सूरतस मज क्या करान अत सूरतस मज हको हाव सकत रल बन ते लम तस्फु क्या बन लम तस्फु त्रोश हाव सकत नत हको कहें त्रत हाव सकत मगर वक्फ कर दिमो फास तो जज्म तेल बन लम तस्फ लम तस्फ सौदस तज्म पन्नस तो फास तो जज्म रल मूजूब गो ते बने अम जायज सूरत यह बे गो वाजिब बने सिर्फ तम सात फैलुक असली हरफो मन सिर्फ बचान क्या अख मुतल तम सब बनाव वाजिब यह हाउ सकत वक्फ वज मकलो अच्छा तुम गुक बस दपा फी आखिर कुल मिसाल मिन अमसाल ताय फतल उला दपान फी आखिर कुल मिसाल हर मिसाल के आखिर में पहली मिसालों के पहले तायफे की मिसालों में से गो यम गोडनिच मिसाल छ आख ज त्रे तो चोर दपान अमन वुचान आखिर छ फेल आखिरस पे क्या फेल मुतल आखिर सो फेल इस मुतल आखिर तुझ हुजिफा आखिर हु हजफ किया गया उसका आखिर दपान आखिरी हरफ हसा अमुक हजफ कर ठीक दपा क्या लिबिना इल अमर अमर के मबनी होने की वजह से अमर कित पे मबनी अतन अला हजफ हरफिल अल्लाह इस पत्किन हरफ अल्लाह से सह ग हजफ अमरस मज ती दपा लिबिना इल अमर तिकाज अमर मबनी आसान तवे आ हजफ कर तिकाज मुतल आखिर आव जज्मिल मुजार या आव के मूजूब मुजारस जज्म दिन किन अमुक हजफ आखिर कर तुझ अतन लम सपा वईदा तमल तलफी अलैन अवलैनी और जब तू गौर करेगा पहले दो फैलों पर वजद तन्नल बाकिया मिन कुल मिन हुमा तू पाएगा बेशक बाकी जो हरफ रहा उन दो में से हर एक में बादल हजफ हजफ करने के बाद हरफुन वाहिदुन असलियुन एक हरफ असली हरफ इस फैलस असली हरफ उस सुई बचाव खाली इतन बचाव फिर इतन बचाव क्या तनि मगर तथा ता हरफ मुजायरा सुन मान कि नून असल दपा व अमल फी अलान अखीरानी और बहरहाल जो आखिरी दो फैल हैं तम गई यम ये वुचान इक्तदे बे तस्फ फल बाकी मिन कुल मिन हुमा पस बाकी उन दो में से हर एक में अक्सरु मिन हर्फ असली एक असली हर्फ से ज्यादा है ठीक है क्वाच शान पे कॉफ तो दाल इतने पे वो सो तो फा दपा व इन नकल तस्तति व अंतुद्रिका मिनल अमसलति और बेशक तू इस्ताद रखता है कि तू पाएगा मिसालों में से अन्नल वक्फ अलल फी अलैन अव्वलैन बेशक वक्फ करना पहले दो फैलों पर वकज़ालिका और इसी तरह मा जा आला शाकिलतिहिमा और जो आए उन्हीं जैसी शक्ल पर यजिब अन यकून बि इज्तिलाबि हा इन साकिनतिन वाजिब होता है कि हो गो वक्फ क्या कित पड़ गचे बि इज्तिलाबि हा इन साकिनतिन साकिना हा के लाने से इज्तिलाब गो लाना फिल आखिर आखिर में तो सम्मा हा सख्त जिसको नाम दिया जाता है हाउ सख्त गो हाउ सख्त ठीक से दमीरुक हा चुनी कह
دپان چھُ وۄنۍ عمل فعلان الاخیر، یِمن دۄن منٛز چھُ کیاہ وٲجِب، تہِ اکُے بچاو. دپان عمل فعلان الاخیرانی، بہرحال جو آخری دو فعل ہیں، فلک ان تکف علیہما بحاظل ہا، بس تیرے لیے ہے کہ تو وقف کرے ان دو پر اس ہا کے ساتھ، یتھ منٛز ہیٚکہِ ژٕ وقف کٔرِتھ ہاس، ییٚتٮ۪ن ولکا ان تکف بتسکین الاخر، اور تیرے لیے ہے کہ تو وقف کرے آخر کے سکون دینے کے ساتھ، تِتھ ہیٚکہِ گٔژھِتھ، ٹھیٖک چھا؟ گوٚو اتہِ چھِ جٲیِز. دپان مگر ولا کن نل وقفہ بل ہا اولا، اور لیکن وقف کرنا ہا کے ساتھ اولا زیادہ قریب ہے، ٹھیٖک چھا؟ گوٚو ہاوے گٔیو جان، مگر جٲیِز چھُ. وَكَذَلِكَ الشَّأْنُ فِي كُلِّ فِعْلٍ مِنْ هَذَا النَّوْعِ، اور اسی طرح شان ہے، معاملہ ہے ہر فعل کے بارے میں جو اس قسم سے ہو، ٹھیٖک چھا؟ یَتھ اَکُے یہِ بَچہِ یا یَتھ پٲٹھۍ گژھِ. اَمہِ پَتہٕ دَپان اُنظُر اِلَى الْمِثَالَيْنِ، گوٚو أسۍ وٕچھِ یہِ معتل الآخر فعل چھا. دَپان اُنظُر اِلَى الْمِثَالَيْنِ فِي الطَّائِفَةِ الثَّانِيَةِ، دیکھ آ وٕچھتو دوٚیِم طایف. گۄدِبا وہ غضبناک ہوا، ولا ادری، اور میں نہیں جانتا، بھی مقتدا مہ، کس تقاضے سے. وہ غضبناک ہوا، اس کو شرارت چڑھ گیا، اور میں نہیں جانتا کس تقاضے سے، یعنی اس کو شرارت چڑھ گیا. یو اس اسی مقتض بھی مقتضا ما، کیا اس ما، اتنا سی ما، اسی مہ چھ، یہ ہا سکتا خطر پھیلا اسی ما، ٹھیک. ما تہِ کُس اوس؟ استفہامیہ. ما یُس زن اوس کیاہ اوس؟ استفہامیہ. وٕچھتو تُہۍ، یُس یہِ ما چھُ، ییٚتٮ۪ن سَنو أسۍ یہِ چھِ ما استفہامیہ، ییٚمہِ سۭتۍ سوال گژھان چھِ. وٕچھتو تُہۍ، یُس یہِ ما چھُ، یہِ چھُ مقتدا یوس ما، کس تقاضے سے، ٹھیک چھا. یُس یہِ مقتدا کیا چھُ؟ ییٚتٮ۪ن مُداف. یُس یہِ ما چھُ، یہِ چھُ مُداف الی، مقتدا ما، کس تقاضے سے، کس چیز کے تقاضے سے. ییٚلہِ یہِ ما چھُ وٕچھان استفہامیہ یا مُداف الیہ، تیٚلہِ کیاہ بَنیٛو یہِ مجروٗرہ، ٹھیٖک چھا صحیح. ما یُس چھُ یہِ کیاہ بَنیٛو؟ مجروٗرہ، کیازِ چھُ مُداف الیہ. گوٚو اکھ صوٗرت. بیاکھ صوٗرت چھِ یِتھ پٲٹھۍ، وۄنۍ زَن نِمہٕ بہٕ اِلا، اِلا ما، یعنی کب تک. یُس یہِ ما چھُ اَتٮ۪ن اِلا ما، اَتہِ یُس یہِ ما چھُ، یہِ بَنیٛو بیٚیہِ مجروٗرہ، کَمہِ سۭتۍ؟ مگر حرفہِ جر سۭتۍ. وٕنکیٚنَس ٲدۍ بَنیٛو اِضافتہٕ سۭتۍ، وٕنکیٚنَس کَمہِ سۭتۍ بَنیٛو؟ حرفہِ جر سۭتۍ. یہِ گژھِ یاد تھاوُن، ییٚمہِ ساتہٕ ما مجروٗرہ بَنیو، چاہے سُہ بَنیو مُداف الیہ وجہ آسنہٕ سۭتۍ، چاہے بَنیو سُہ حرفہِ جر کہِ وجہ سۭتۍ، ٹھیٖک چھا، اَتھ چھِ الف یِوان حذف کرنہٕ. گوٚو یہِ کیاہ بَنہِ تیٚلہِ؟ یہِ بَنہِ تیٚلہِ مُقتدا ما. وٕچھتو تُہۍ، مُقتدا ما، ٹھیٖک چھا. یِتھٕے پٲٹھۍ یُس اِلا تَل چھُ، اَتھ تہِ بَنہِ اِلا ما. ٹھیٖک چھا. ییٚمہِ ساتہٕ وۄنۍ اَسہِ وقف آسہِ کَرُن، کیاہ آسہِ کَرُن؟ وقف آسہِ کَرُن. وقف کَرنہٕ وِزِ کیاہ چھُ گژھان اَسہِ؟ ییٚمہِ ساتہٕ زَنہٕ مُداف کہِ وجہ کِنۍ بَنان چھِ یہِ کیاہ؟ مجروٗرہ، ٹھیٖک چھا. تمہِ ساتہٕ چھُ وقفہٕ وِزِ لازِم کہِ اَتھ یی ہاو سکتا لگان، بہِ مُقتضا مہ، ٹھیٖک، ییٚلہِ اِضافتہٕ کِنۍ بَنیو یہِ مجروٗرہ.
مجروٗر آو ووٚن اَسہِ گۄڈنیٚتھٕے چاہے سُہ ہُتھ پٲٹھۍ بٔنۍ تن مجروٗر آو مُداف علیہ آسنہٕ کہِ وجہ کِنۍ یا ٲسۍ تن بٕتھِ حرفہِ جر، دۄنوٕنی صوٗرتن منٛز نیوٗ اَسہِ الف حذف کٔرِتھ. مگر وٕچھُن اگر وقف کرُن چھُ ہاو سختہ رلیا یا نہٕ رلیا، اگر زن وٕچھان چھِ أسۍ مُداف علیہ بنیوٕے تیٚلہِ چھُ ہاو سختہ رلاوُن واجِب وقفہٕ وِز. اگر زن الہ حرفہِ جر سۭتۍ آسہِ، اگر حرفہِ جر سۭتۍ آسہِ تیٚلہِ چھِ جٲیِز، وٲجِب چھُنہٕ کینٛہہ. تیٚلہِ ہیٚکہِ بٔنِتھ الامہ یا بنہِ الام اگر رُکُن چھُ. ٹھیٖک چھا تُہۍ؟ سیٚودُے کَتھ چھِ، گوٚو تَتٮ۪ن بَنیٛا جٲیِز، مگر ییٚمہِ ساتہٕ یہِ مُدافِلہ بَنیٛا تَمہِ ساتہٕ چھِ وٲجِب اَتھ ہاو سختہ رَلاو وقفہٕ وِز. وٕچھتو سٲنۍ تو غدیبا والا ادریٖبی مُقتدا مہ، ییٚتٮ۪ن یُس یہِ ہاتھ رَلاوُن چھُ ہاو سختہ سُہ کیٛاہ چھُ؟ سُہ چھُ وٲجِب، تِکیٛازِ یہِ چھُ مُدافِلہ. اَتہِ پٔکۍتو یہِ لامت توانی کب تک سُستی اِلا مہ کب تک، یا بَنہِ اِلا یا بَنہِ اِلام. ٹھیٖک چھا؟ یِتھ پٲٹھۍ مےٚ وٕنۍ ووٚن گوٚو ہاو سختہ رَلاوُن چھِ تَتٮ۪ن کیٛاہ جٲیِز، ہیٚکہِ تہِ رٔلِتھ ہیٚکہِ تہِ رٔلِتھ کیٚنٛہہ. صحیح چھا تُہۍ؟ گوٚو ییٚتٮ۪ن وٕچھ اَسہِ ما اِستِفہامی یا یُس زَن چھُ تَتھ کیٛاہ چھُ گژھان اگر وقف اَسہِ کَرُن آسہِ تَتھ پٮ۪ٹھ، تَتھ کَر یہِ ہاو سختہ وٲجِب کَر چھِ جٲیِز. ٹھیٖک چھا تُہۍ؟ گٔے یہِ کَتھ تہِ اَسہِ. وٕچھتو تُہۍ دوٚیِم، دَپان انظر الی المثالین فی الطائفۃ الثانیہ، دیکھ دو مِثالوں کی طرف دوسرے طائفے میں، تجد کل منہما، تو پائے گا ہر ایک ان دو میں سے، مختومن بما الاستفہامیہ، ختم ہوا ہے وہ ما استفہامیہ سے، پٔتھۍ کِنۍ چھُ ما استفہامیہ، مگر المحذوفۃ الالف، جس کا الف حذف کیا گیا ہے. تہٕ تورٕ ٲسۍ فِکرِ حذف کیٛازِ، یُتھُے مجروٗرہ یی ما تیُتھُے گژھِ الف اتھ حذف. دَپان کیٛازِ اتھ کیٛازِ گوٚو الف حذف؟ لِمجیئها مجروٗرتن، اس کے آنے کی وجہ سے مجروٗرہ، بِمُدافٍ او حرف جرٍ، مُداف کی وجہ سے یا حرف جر کی وجہ سے. ٹھیٖک چھا تُہۍ؟ دَپان تَوَے ہسا گِریو اتھ الف. وَإِن، تَوَے چھُ وٕچھان تُہۍ قۅرانس منٛز لِما بِما چھا، لِما بِما اما اما یتساءلون اما بِما لِما. ٹھیٖک، تِکیازِ تَتہِ چھِ مجروٗرہ ما، تَتھ یہِ الف گِران. دَپان وَ اِنَّكَ لَتَسْتَتِی مِن تَدَبُّرِ الْمِثَالَيْنِ، اور بے شک تُہ اِستاد رکھتا ہے دو مِثالوں کے غور کرنے سے، اَن تُدرِکَ، کہِ تُہ پائے گا، اَنَّ الْوَقْفَ عَلَى الْمَجْرُورَةِ بِالْمُضَاف، بے شک وقف جو ما مجروٗرہ ہو مُداف کی وجہ سے، اِنَّما يَكُونُ بِهَاءِ سَكْتِ لَيْسَ غَيْرُ، صرف ہوتا ہے وہ ہاو سخت سے، اس کے بغیر کچھ بھی نہیں. گوٚو نہ وٲجِب بَنیٛو اَتٮ۪ن. ٹھیٖک، اما المجرورۃ بالحرف، بہرحال جو مجروٗرہ ہو ما حرف کی وجہ سے، یعنی حرف جر کی وجہ سے، فیکون الوقف علیہا بہا سخت، پس ہوگا وقف اس پر ہاو سختہ کے سے، ہاو سختہ سے، ہاو سخت سے، او تسکین، یا سکون دینے سے. تہِ وٕچھ اَسہِ. ٹھیٖک، والاول اولا، اور پہلا جو ہے زیادہ قریب ہے، گوٚو اتھ منٛز تہِ چھُ زیادٕ بہتر لاگُن ہاو سختہٕ. ٹھیٖک چھا تُہۍ؟ گوٚو یہِ دوٚیِم تہِ. اَمہِ پَتہٕ وٕچھان چھِ أسۍ ترٛیِم، وٕچھو ترٛیِم طایفہٕ، رَدیتُ بِنصیٖبِیہ او بِنصیٖبی، ییٚتٮ۪ن چھِ کَتھ سَنُن گۄڈٕ. کیٛاہ چھِ کَتھِ سَنُن؟ اَسہِ چھُ پَتھ کُن پوٚرمُت ییٚمہِ ساتہٕ یاوُن مُتکلِم تَتھ کُن اِضافت گژھِ. ٹھیٖک چھا؟ اگر أسۍ نصیٖبُن چھُ، کیٛاہ چھُ نصیٖبُن؟ گوٚو حِصہ، نصیٖب وَنان چھِ أسۍ خۄش بد نصیٖب، حِصہٕ، قٕسمت. اگر أسۍ نصیٖبُن چھُ لفظ، نصیٖبُن، ٹھیٖک چھا، اسم چھُ نصیٖبُن، اگر وَنو وہ نصیٖبُ کا، گوٚو تیرا نصیٖب. وٕچھ وَنُن یاول مُتکلمو خٲطرٕ، تیٚلہِ کیٛاہ بَنہِ؟ نصیٖبی، میرا نصیٖب. ٹھیٖک چھا؟ مگر یاد گژھِ تھاوُن اَسہِ وٕچھِ پَتھ کُن اَتھ چھِ جٲیِز صوٗرت، یہِ یا بَنہِ نصیٖبی یا روزِ ساکِن یاول مُتکلم، نَتہٕ روزِ نصیٖبِیا، نَتہٕ روزِ یاول مُتکلمَس کیٛاہ فتح.
ٹھیک چھا؟ وۄنۍ ییٚمہِ ساتہٕ أسۍ مانون کہِ یہِ ہسا چھِ مبنی یاول متکلم کِس فتحس پٮ۪ٹھ، تمِچ کتھ چھِ ییٚتٮ۪ن چلان، صحیح چھا تُہۍ تران فِکرِ؟ ییٚمہِ ساتہٕ وَنو أسۍ کہِ یہِ ہسا چھِ مبنی یاول متکلم کِس کیاہ فتحس پٮ۪ٹھ، ٹھیٖک چھا، تمہِ ساتہٕ وَنو أسۍ کہِ یاول متک سُے ہیوٗ کیس چھِ أسۍ ییٚتٮ۪ن نِوان، یہِ ہیوٗ چھِنہٕ أسۍ کیس نِوان کیٚنٛہہ، صحیح چھا تُہۍ؟ یہِ چھِ تھاوٕنۍ کتھ یاد، کیازِ ییٚتٮ۪ن اوس یا یُس نصیٖبی اوس اتٮ۪ن کیاہ اوس یا، ییٚتٮ۪ن اوس یا ساکِن، یہِ چھِنہٕ أسۍ وٕچھان کیٚنٛہہ، ٹھیٖک، وٕچھتو تُہۍ، رضیتُ مےٚ راجب ہوا راضی ہوا بِن نصیٖبی یا، أکیاہ اَہن بِن نصیٖبی یا، ٹھیٖک، اَصلی اوس بِن نصیٖبی یا، مگر وٕچھ چھُ أمِس رُکُن، أمۍ کیاہ ترٛوو پٔتۍ کِنۍ ہاو سخت بِن نصیٖبی یا، تَوے ووٚن مےٚ ییٚمِچ کَتھ چھِنہٕ أسۍ کران کیٚنٛہہ، ٹھیٖک چھا تُہۍ، نتہٕ اگر أسۍ رُکُن چھُ اَتٮ۪ن، یہِ اوس بِن نصیٖبی یا، تیٚلہِ کیاہ پَرو أسۍ بِن نصیٖبی، اَتھ دِمو أسۍ کیاہ سیوٚد سکوٗن تسکیٖن، صحیح چھا تُہۍ کَتھ، تَوے ووٚن مےٚ یِہُے چھُنہٕ یہِ کیٚنٛہہ، یہِ چھِ ییٚمہِ ساتہٕ مبنی آسہِ کَتھ پٮ۪ٹھ، یہِ یاول متکلم فتحس پٮ۪ٹھ، ٹھیٖک، گوٚو تَمہِ ساتہٕ یا رُکو أسۍ تیٚلہِ کھٮ۪مو سُہ فتح، بَناوس بِن نصیٖبی یا بِن نصیٖبی یا، اور اَتہِ چھِ وٕچھان أسۍ تَمیُک مطلب گوٚو ییٚمہِ ساتہٕ یاول متکلم چھِ سُہ اوس مبنی کَتھ پٮ۪ٹھ فتحس پٮ۪ٹھ، ٹھیٖک چھا، یَتھ صوٗرتَس منٛز تَمہِ ساتہٕ چھِ وٕچھان أسۍ، تَمہِ ساتہٕ ہٮ۪کو أسۍ ہاو سخت أنِتھ تہِ، تَمہِ ساتہٕ ہٮ۪کو نہٕ أسۍ أنِتھ تہِ کیٚنٛہہ، ٹھیٖک چھا، تَوے چھُ قرآنَس منٛز وٕچھان یہِ لَم اوٗتا کِتابی یا، سُہ اوس کِتابی یا، لَم اوٗتا کِتابی یا، چھا حِسابی یا، چھا سُہ چھُ ہاو سخت، مگر تَتٮ۪ن چھِ جٲیِز، قرآنَس منٛز چھُ وۄنۍ آمُت، مگر أسۍ چھِ وَنان جواز کہِ اعتبار چھُس، چھا ٹھیٖک، گوٚو ہیٚکہِ تہِ ٲسِتھ ہیٚکہِ تہِ نہٕ ٲسِتھ کِہیٖنۍ، ٹھیٖک، گوٚو یہِ یاول متکلم، اَتٮ۪ن وٕچھان چھِ أسۍ مگر یُس یہِ نصیٖبی یا چھُ اَتھ پٔتۍ کِنۍ یُس یہِ یا وٕچھان چھِ یہِ کیاہ چھِ مبنی آسنٕچ صوٗرت، چھا یہِ چھِ أسۍ مبنی آسنٕچ صوٗرت، کیازِ اگر مورب آسہِ مثلاً حامہِ دُن، تَتھ ہیٚکوا پٔرِتھ حامہِ دۄہ، نہ، تَوَے چھِ أسۍ پَران یہِ ہاو یہِ وقفہٕ وِزِ کَتٮ۪ن ہیٚکو ہاو سخت لٲگِتھ، چھا ٹھیٖک، کَتٮ۪ن چھِ واجِب لاگُن، کَتٮ۪ن چھِ جٲیِز لاگُن، تَمہِ اَپور ما چھُ لاگُنٕے کیٚنٛہہ، تۄہہِ تَران یہِ کَتھ فِکرِ، وٕچھتو تُہۍ ییٚتٮ۪ن، اَمہِ پَتہٕ چھُ وٕچھُن بدل چیٖز، اَمہِ پَتہٕ ہیٚکہِ ٲسِتھ کانٛہہ مبنی، مگر یُس سُہ مبنی آسہِ تَتھ چھِ زٕ صوٗرت، وٕچھِو تُہۍ بہٕ ہاوو تۄہہِ کیاہ مطلب چھُ زٕ صوٗرتہٕ کیاہ مطلب گوٚو، اکھ ووٚن اَسہِ مثلاً اَسہِ وٕچھ نصیٖبی یا، أسۍ چھِ وٕچھان ییٚتٮ۪ن بیاکھ کَتھ، وٕچھِو تُہۍ اگر أسۍ کیفا نِمو، اگر أسۍ کیفا نِمو یہِ چھِ مبنی، مبنی چھِ یُس فاش پٔتۍ کِنۍ فتح، ٹھیٖک چھا، اَتھ چھِ وَنان أسۍ یہِ ہسا گٔے حرکت البنا، مبنی آسنٕچ حرکت چھِ یتھ، مگر حرکت البنا الاصلیہ، یہِ چھِ اصلی یا اللازمہ، وٕچھِو تُہۍ حرکت البنا اللازمہ، ٹھیٖک چھا، مبنی آسنٕچ لٲزِم حرکت، لٲزِم حرکت مراد گوٚو اتھ چھُنہٕ بٕتھِ کانٛہہ عٲمِل آمُت، کانٛہہ چیٖز آمُت ییٚمہِ ساتہٕ یہِ مبنی بَنیومُت آسہِ وٕنکیٚنَس فتحس پٮ۪ٹھ، یہِ چھِ پٔرمنَنٹ مبنی أتھۍ پٮ۪ٹھ، چھا وٕچھتو تُہۍ عٲمِل آو نہٕ اتھ کانٛہہ، یِتھٕے پٲٹھۍ چھِ آینا، یہِ چھِ پٔرمنَنٹ وٕچھان یہِ آیناہَس، یہِ چھُنہٕ کُنہِ سۭتۍ آمٕژ کیٚنٛہہ، بٔلکہِ چھِ پَنٕنۍ اَتھ پٔرمنَنٹ حرکت مبنی آسنٕچ اَصلی، یِتھٕے پٲٹھۍ ہوا، یِتھٕے پٲٹھۍ ہِیا، چھا صحیح، اَتھ بَجایہِ نِمہٕ بہٕ بیٛاکھ چیٖز،
مثلاً بزن کر وکم بانن حامد حامدن چھ مبنی کن مورب اش مورب مگر یم سات بہ منادائی بناون اخ کر بہ ندا یا سیت بہ کیا بناون یا حامد تم سات چھ مبنی ال دم بنا یعنی اچ مبنی ال دم صحیح چھ یس یہ مبنی ال دم اس چھ مبنی بنیامت وکنس حامد اگر نہ یہ منادا روز کی ات روزا یہ مبنی چی حرکت نا یہ منادا آن یا ندا کرم ات تم سات مبنی ال دم اس یہ حرکت مبنی آنچ وکنس ات ونان حرکت البنا وکنس تہ مبنی بنان یہ مگر حرکت البنا العارضہ العارضہ پھر اس ونان چھ عارضی وکنس اگر اتھ یہ ہٹہ منادا روزنی کی گژھ بیٚیہِ ختم یہ پنس حالتس کن ٹھیک چھا گوٚو تمیک مطلب گوٚو وکنس یس یہ یتھ پٲٹھۍ یہ صورت چھنہٕ یہ ونان یہ کس چھ ونان یہ چھ ونان سہ ہیو یس ییٚمِچ یس حرکت البنا یس سہ آسہِ لازمہ یا اصلی ونتس ٹھیک چھا تُہۍ تمچی کتھ چھ یہ کران صحیح پٔکۍ تو برونٹھ دپان جے تو مےٚ آیا ولا تسل اور تو مت پوچھ یہِ اوس تس ال اصلی تہِ پتہ تتھ بنہِ تسل تہِ اور تو مت پوچھ کیفا ٹھیک چھا کیفا او کیف گوٚو تمیُک مطلب گوٚو اتٮ۪ن تہِ چھِ ہاو سخت اتھ رلاوُن یُس زن چھُ ٹھیک چھا اتھ ہاو سخت رلاوُن یہِ چھُ جٲیز ٹھیک چھا گوٚو یُس یہِ چھُ یا حامدُ اتھ بنہِ نہٕ یا حامدُ کینٛہہ کیازِ تِکیازِ اسہِ ووٚن یہِ ہسا گژھِ آسُن سُہ حرکت البنا یُس کیاہ آسہِ لازمہ ٹھیک چھا تمہِ ساتہٕ چھِ جٲیز صورت نتہٕ پرو سیٚودُے او کیف سُہ تہِ دِمو پٔتۍ کِنۍ وقفہٕ موٗجوٗب کیاہ سکوٗن ٹھیٖک چھا تَوے چھُو وٕچھان تُہۍ یِتھ پٲٹھۍ تہِ تُہۍ چھِو پَران القاری اہ مل قاریا تَتھ منٛز کیاہ چھُو پَران تُہۍ وما ادراکا ما ہیا وما ادراکا ما ہیا ما ہیا سُہ اوس اصلی ہیا أکۍ یِتھ پٲٹھۍ مےٚ ییٚتٮ۪ن ووٚن تَتھ یُس ییٚتٮ۪ن وٕچھان چھِ یہِ چھِ حرکت البنا مگر یہِ کیاہ چھِ اَتھ یہِ چھِ اللازمہ ٹھیٖک چھا یا وَنتَس اصلی تَوَے چھُ وٕچھان ماہیا ماہیا أکہِ پیٚو ہاو سخت صحیح چھا تُہۍ گوٚو اَتٮ۪ن تَران چھِ اَسہِ فِکرِ یہِ کَتھ یِتھَے پٲٹھۍ ہیٚکہِ اَسہِ آی نا ہُوا ہِیا چھا کِنہٕ نہ یہِ چھِ وٕچھان أسۍ یہِ کَتھ یہِ توٚر اَسہِ فِکرِ یہِ کَتھ ییٚتٮ۪ن وٕچھتو تُہۍ وۄنۍ پَکو أسۍ برونٛہہ کُن دپان تعمل مثالے الطائفت الثالثہ غور کر تیسرے طائفے کی دو مثالوں پر أکہِ یِمن دۄن مثالن پٮ۪ٹھ تجد آخر کل منہما تو پائے گا ان دو میں سے ہر ایک آخر کلمتن ایک ایسا کلمہ ہے ٹھیک چھا مثلا نصیبیا متحرکتن حرکت والا ہے پٔتۍ کِنۍ چھُ حرکت اتھ مگر بے حرکت بنا ان لازمت حرکت بنا بنا کی لازمہ حرکت آیا یہِ کتھ سمجھ اتٮ۪ن برابر یہِ کیاہ چھُ تلکن چھُ انان یہِ دپان المراد بے حرکت البنا لازمہ مراد کیاہ ہے حرکت البنا لازمہ سے ما لیست عارضتن جو عارضی نہیں ہے ٹھیک چھا جو پیش آئی ہو صرف کہ حرکت بنا المنادا جیسے کہ منادا کی بنا کی حرکت ہے مبنی ہونے کی حرکت ہے وہ اسم لا النافیہ للجنس اور اسم لا نافیہ للجنس مثلا لا الہ لفظ کیا اس الہن مگر تتھ اس لا نافیہ للجنس جنس کیا بنائے مبنی الفتح تت لا الہ سچ عارضی سچن تت لازمہ کیا اگر تت یہ لا نافیہ للجنس ہٹ سی بے پنس کن چا صحیح تی دپان دپان سہ ہسا گٔے تیٚلہِ کیاہ سہ ہسا گٔے عارضہ دپان فإن حرکت البنا فی کل منہما پس بے شک بنا مبنی ہونے کی حرکت ان دو میں سے ہر ایک میں عارضتن عارضی ہے ٹھیک چھا تُہۍ گوٚو یہِ وٕچھ اَسہِ کیاہ چھُ پٔکۍ تو دپان وترا انا کا اور تو دیکھے گا بے شک تو اندل وقف وقف کرنے کے وقت علیہا اس پر
تختار بین امرین تو چنے گا دو معاملوں کے درمیان یعنی زو معاملو چنک کیا ہما وہ ہے اجتلاب ہا سخت ہا سخت کا لانا ٹھیک چھا اب تسکین یا سکون دینا تی وچھے دن میں ٹھیک چھا وہا قضا یکون الوقف اور اسی طرح ہوگا وقف على کل کلمت من ہذا النوع ہر کلمے پر جو اس قسم سے ہو مگر مجھ تو تی بیاک شیش ایمون ما عدل فعل الماضی پھیل ماضی کو چھوڑ کر پھیل ماضی کو چھوڑ کر تی کیا ہونے پھیل ماضی کو چھوڑ کر ایم سن گرد شو ونن پھیل ماضی شنو ہی علی ترائیت کیا اسے اس پتہ پھیل ماضی مثلا مجھن شو دارا با چا آتمز تی اس پھلال حرکت دارا با اسمز شو پیت کین چا جنا مبنی آسا ماضی فیل ماضی فیل مبنی آسا پھر پر مچی ماضی فیل تمام مبنی ٹھیک اگر ماضی فیل مبنی شو یتن جی مبنی مگر پیت کین اس شو حرکت البینا یہ اللازمہ تیل گوس نا آت تہ ہوں یہ ہاؤ سخت دپان نہ آت نی کت ماجی یس نو دورا بہ چھن جائز کی ون سخت رکن وز وقف وز دورا بہ ہاؤ سخت رلا تمس غلط تی ون ما عدل فعل ات کیسو وجہ دتمت ات وجہ دتمت کیسو دپک یہ ماجی فعل یہ نس اکس ڈنجی پہ روزان کی مثلا دورا بہ پکناتن جمع دورا بو اکہ رٹنے پیش یہ روز نو پان ڈنجے اکس پہ کی ٹھیک ہے وہ توے ونک یہ ہے رلان ہو ہت ست یہ ڈلان چھا ٹھیک وہ توے ونک مگر بہرحال طور فکر اس ماضی پھیل تروک یل نت ونیا اتن دپن اگر سا یہ آس کیا حرکت البنا بیس لاج اللازمہ تیل ہسا گھت پہ مگر چونکہ ام ون ماضی ترون یل ٹھیک ہے تی تر کت فکر ماضی یل تر وچھتو تھی اتن دپا القاعدہ تو قاعدہ کیا چھ من المواد التي يوقف فيها بهاء سخت ان جگہوں سے جہاں وقف کیا جاتا ہے جن میں وقف کیا جاتا ہے ہاؤ سخت کے ساتھ ٹھیک ہے تم جائش یم یم ما یاتی جو آتا ہے گڈنک الفعل المحذوف الاخر محذوف الاخر فعل مگر اس وچان اس کیا یہ کس محذوف الاخر فعل چھ وچان اس یہ محذوف الاخر فعل یس زن چھ معطل الاخر ٹھیک ہے لجزم المضارع مدارے کو جزم دینے کی وجہ سے او بنا الامر یا امر کے مبنی ہونے کی وجہ سے کیا اچھے سے کیا وہاں یہ حرف علت دپاں والوقف بہا سخت ہونا واجب اور وقف کرنا ہاو سخت کے ساتھ یہاں واجب ہے کر ان بقی من الفعل بعد الحذف اگر باقی رہے گا فعل سے حذف کرنے کے بعد حرف واحد اصلیون اصلی ایک حرف ٹھیک فان بقی حرفان اصلیان او اکثر پس اگر باقی رہیں دو اصلی حرف یا زیادہ جاز الوقف بہائی سختی جائز ہے ہاؤ سخت کے ساتھ وقف کرنا ٹھیک وجاز التسکین اور جائز ہوا سکون دینا ویستحسن الاول اور بہتر سمجھا جاتا ہے پہلا یعنی ہاؤ سختی گیا جان دویم با ما الاستفہامیت ما الاستفہامیہ اذا حذف الفها للجر جب حذفت الفها جب حذف کیا جائے اس کا الف جر کی وجہ سے کیا ویکون اجتلاب الحاء للوقف و اتن ونم دپن ما الاستفہامیہ اذا حذفت الفها للجر تات وچھان اسم سات حرف جر یہ بتھ تم سات وچھان تم سات ہکن دروے صورت یہ چھا تات ہکن چت کوست تات چھکان یت ہا سکت تات چھکان تم ورے تی جزم سوت یہ ٹھیک چھا سکون یت تپا ویکون اجتلاب الحاء للوقف واجبن اور ہوگا ہا سکت کا لانا وقف کے لیے واجب کر ان کانت ما مجرورتن بالمضاف اگر ما مجرورہ ہو مضاف کی وجہ سے ٹھیک ہے اما المجرورۃ بالحرف بہرحال جو مجرورہ ہوگا ما حرف جر کی وجہ سے فیجوز الوقف علیہا بہا سخت پس جائز ہوگا وقف کرنا اس پر ہاؤ سخت کے ساتھ اب تسکین یا تسکین کے ساتھ ٹھیک ہے دپا مگر والمختار الاول اور پسندیدہ ہے پہلا اتش گڈنکی پسندیدہ اگر یس ہاؤ سخت ام پچ تری ونانی کل متحرک اکہ ہر حرکت والا بحرکت بنا ان اصلیت بنا کی اصلی حرکت تی طورا فکری وہ یا لازمہ ونتوس یا ونتوس کیا اصلی ٹھیک چھا الا الفعل الماضی سوائی فعل ماضی تی ونس فعل ماضی کو چھوڑ کر
दपा वहुना यजूज उल वक्फ बिहाय सख्त, और यहां जायज होता है वक्फ करना हाउ सख्त के साथ, व तस्कीन और सुकून के साथ। ठीक है, ये वो चीज अत कुस जन ये हाउ सख्त छे त वक्फ विज कर ये हाउ सख्त इकर छ वाजिब, ये हाउ सख्त अन वक्फ विज इकर छ जायज और कर ही न की इन वरे अगर आ तेलीन तेलीन की हाउ सख्त। ठीक है, वो ये वो चीज अत मुतलिक जन ये वक्फ दुइम कसम उस।